غوث پاک، یِہِنٛدۍ ختمات یِن آز 10:30 تام پرنہٕ۔ صوٗفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، باقی روٗ-عافیت پننٮ۪ن گرن منٛز۔ تہٕ ناظرین محترم، بیٚیِس أکِس پروگرامس منٛز تُہۍ سارنٕے دوستن وَژھِ وٲنٛجہِ استقبال۔ سٲری دوست چھِو بخوٗبی زانان کہِ آز چھِ عرس مبارک حضرت شاہ ہمدان، یِمن زن سانہِ وادی کٔشیٖرِ اندر شاہ ہمدان کہِ ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗریت میلیمٕژ چھِ۔ تہٕ یِہُنٛد زن اسم شریف چھُ امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ۔ ییٚتہِ زن کتھ کرو أسۍ وادی کٔشیٖرِ اندر طرفاتن اندر پھیریمٕژ تہٕ یکسانیتُک ماے محبتُک مِلہٕ ژارُک مِلتس خٲطرٕ یکسانیتُک ماے محبتُک سُہ سبق ترٛوومُت تہٕ آز تہِ تِمن مجلسن منٛز سُہ دۄہراونہٕ یِوان چھُ۔ تہٕ آز چھُ، ییٚتہِ زن کتھ کرو أسۍ، چھِ تِہُنٛد عرس مبارک پوٗرٕ وادی کٔشیٖرِ اندر مناونہٕ یِوان۔ تہٕ مُختٔلِف علاقن منٛز، یِتھ کٔنۍ اَسہِ تۄہہِ ہوو، ترٛال علاقس منٛز تہِ اوس تِہُنٛد عرس مبارک مناونہٕ یِوان۔ تہٕ ییٚتہِ زن کتھ کرو أسۍ، ڈوٗروٗ شاہباد علاقس منٛز تہِ یِہُنٛد عرس مبارک مناونہٕ یِوان۔ تہٕ وٕنکیٚس چھِ أسۍ بِلکُل